أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته یِتھ کٔنۍ تۄہہِ پَتہ چھو زِ پٔتمہِ کینٛہہ ویٖڈیوَن منٛز پوٚر اَسہِ ڈرٛاما اَفسانہٕ تہٕ یَتھ ویٖڈیوَس منٛز کیٛاہ پَرو أسۍ اَسہِ کیٛاہ چھُ پَرُن یَتھ ویٖڈیوَس منٛز آ پیوٚو مےٚ یاد یَتھ ویٖڈیوَس منٛز پَرو أسۍ مثنوی مُتعلِق بیٚیہِ پَرو أسۍ یَتھ ویٖڈیوَس منٛز کہِ کٲشِر مثنوی ہُنٛد اِبتِدا کَر گوٚو مثنوی چھُ عربی لفظہٕ سنا منٛز درٛامُت ییٚمیُک مطلب جورٕ بَناوُن گوٚو مثنا یا مثنا گوٚو دۄگُن یا دۄن ہُنٛد بَنیومُت یعنی یُس یہِ مثنوی چھُ دۄن شعرَن ہُنٛد آسان مثنوی چھِ شٲعری حِسابہٕ تَتھ زیچھِ داستانوی یا واقعاتی نظمہِ وَنان یعنی یہِ چھِ سُہ شٲعری آسان یَتھ منٛز کانٛہہ داستان چھُ ہٲوِتھ آسان یا کانٛہہ واقع چھُ ہٲوِتھ آسان مگر شٲعری ہِنٛدِ حِسابہٕ یہِ چھِ تَتھ داستانوی یا واقعاتی نظمہِ وَنان یَتھ منٛز پرٛٮ۪تھ شعر دۄن مِصرَن ہُنٛد آسہِ یعنی اَتھ منٛز چھِ پرٛٮ۪تھ کانٛہہ شعر دۄن مِصرَن ہُنٛد آسان تہٕ یِم دُشوَے شعر چھِ ہم کَتھ یہِ آسان ہم ردیٖف تہِ چھِ یِم آسان مگر ہم ردیٖف آسُن چھُنہٕ ضٔروٗری کِہیٖنۍ تہِ ہم ردیٖف ہٮ۪کَن نہٕ یِم ٲسِتھ کِہیٖنۍ تہِ تہٕ ہٮ۪کَن تہِ ٲسِتھ مثنوی لیکھنہٕ خٲطرٕ چھِ یِم صاحبِ وۄستاد چھِ تِمو چھِ سَتھ بار مُقرر کَرِمَژٕ یعنی سَتھ وَزَن چھِ تِمو دِتمٕتۍ مثنوی لیکھنہٕ خٲطرٕ مگر تِم تہِ چھِ واریاہ مثنوی یِم نہٕ یِمَن بہارَن اَندَر چھِ لیٖکھِتھ کِہیٖنۍ تہِ بہار مطلب وَزَن مثنوی چھِ اَکھ تاویٖل نظم آسان یعنی اَتھ منٛز چھُ شعرَن ہُنٛد شُمار یہِ ہیٚکہِ لۄکٕٹ تہِ ٲسِتھ تہٕ بٔڑ تہِ ٲسِتھ اَمِچ توالت ہیٚکہِ کَم یا زیادٕ تہِ ٲسِتھ توالت مطلب اَمِچ زیچھَر یہِ ہیٚکہِ واریاہ زیادٕ زیٖٹھ تہِ ٲسِتھ تہٕ لۄکٕٹ تہِ ہیٚکہِ ٲسِتھ چوٗنٛکہِ مثنوی چھِ آسان واقعٲتی نظم تیٚلہِ ہٮ۪کو اَتھ منٛز کانٛہہ تہِ واقعہ نِتھ لایِک کہِ تَوٲریٖخی واقع مذہبی واقع اِخلٲقی فرضی بیترِ واقع چھِ اَتھ منٛز ہٮ۪کان نِتھ وۄنۍ اگر أسۍ مثنوی ہِنٛدٮ۪ن حِصَن مُتعلِق کَتھ کَرو اَتھ منٛز چھِ اَکثر پانٛژھ حِصہٕ آسان حمُد ناتہِ رسول صلی اللہ علیہ وسلم منقبت مُرشِد تعریٖف عشق اَصٕل واقعہ یا داستان پَتہٕ چھِ یِمَے حِصہٕ مثنوی ہُنٛد پٕلاٹ بَناوان یِمَے حِصہٕ رٔلِتھ چھِ مثنوی ہُنٛد پٕلاٹ تیار کَران وۄنۍ پَرو أسۍ مثنوین ہٕنٛدۍ قٕسٕم موضوٗع اعتبار چھُ مثنوین ژور قٕسٕم تہٕ تَتھ منٛز چھُ گۄڈنیُک قٕسٕم بزمیہ مثنوی بزمیہ مثنوین منٛز چھُ آسان لول موضوٗع غٲلِب یعنی کہِ اَتھ منٛز چھُ آسان محبت ہٲیِتھ عشق ہٲیِتھ تَوَے چھِ اَمہِ قٕسمٕچَن مثنوین لول مثنوی وَنان یِتھ کٔنۍ بالی وُڈ تہٕ ہالی وُڈ فِلمَن منٛز ہیٖرو ہیٖروِن آسان چھِ تِہِنٛدۍ دوس چھِ آسان تِہِنٛدۍ دُشمَن چھِ آسان تِتھَے کٔنۍ چھِ آسان بزمیہ مثنوی منٛز تہِ ہیٖرو ہیٖروِن تِہِنٛدۍ دوس تِہِنٛدۍ دُشمَن آسان تہٕ یُس یہِ ہیٖرو چھُ یہِ چھِ ہیٖروِن حٲصِل کَرنہٕ خٲطرٕ کوٗشِش کَران تہٕ تَتھ کوٗشِش منٛز چھِ یہِ بازے کامیاب تہِ گژھان تہٕ بازے چھِ یہِ ہیٖرو مَران یا چھِ دۄنوَے یِمہٕ مَران تہٕ وۄنۍ اگر أسۍ کَرو کَتھ زِ اَتھ منٛز کُس کُس لول چھُ یِوان ہاونہٕ اَتھ منٛز چھِ حقیٖقی تہٕ مِجٲزی دۄنوَے لول یِوان ہاونہٕ یعنی کہِ اَتھ منٛز چھِ عشقہِ حقیٖقی تہٕ عشقہِ مِجٲزی دۄنوَے یِوان ہاونہٕ اگر وۄنۍ أسۍ بزمیہ مثنوین ہٕنٛز مِثال وٕچھو تَتھ منٛز چھُ یِوان محموٗد غمی سٕنٛز شیخ سنان یوٗسُف زُلیخا شیٖنی خُسرو یا ولی اللہ موت سٕنٛز ہیٖمال ناگراے یا مقبوٗل چکرالوٲر سٕنٛز گُلریز دوٚیِم قٕسٕم چھُ مثنوین ہُنٛد رزمیہ مثنوی رزمیہ مثنوی ہِنٛدِس آغاز پٮ۪ٹھ انجامَس تامَتھ چھِ آسان جنٛگو قتل جدل لڑٲے آسان ہٲوِتھ یِمن مثنوین چھِ کٲشِر پٲٹھۍ جنٛگہٕ نام تہِ وَنان اَتھ منٛز چھِ کُنہِ قومٕچ بہادُری آسان ہٲوِتھ کُنہِ قومٕچ بہادُری بڑٲوِتھ چڑٲوِتھ یِوان ہاونہٕ تہٕ یُس اَمیُک ہیٖرو چھُ آسان یعنی ییٚمہِ جنٛگہٕ نامُک ہیٖرو یُس چھُ آسان سُہ چھُ آسان واریاہ طاقتور یوٗتاہ طاقتور کہِ سُہ چھُ اِنسانَس سۭتۍ سۭتۍ دیوَن ہُنٛد مُقابلہٕ تہِ کَران سُہ مُقابلہٕ چھِ پَتہٕ سُہ زینان تہِ چھِ یِوان اَتھ مثنوی منٛز ہاونہٕ تہٕ یُس مقبوٗل چکرالوٲر سٕنٛز گُلریز مثنوی چھِ سُہ چھِ لول مثنوی یہِ مےٚ گۄڈنٮ۪تھٕے ووٚن سُہ چھِ لول مثنوی مگر سُہ چھِ گۄڈنِچ کٲشِر رزمیہ مثنوی یعنی کٲشِر منٛز آسہِ سُہ گۄڈنِچ رزمیہ مثنوی لیکھٕنۍ تہٕ اَمہِ علاوٕ چھُ وہاپری حاجنہِ سٕنٛز شاہنام تہٕ فِرنٛگَن سۭتۍ کوبلٮ۪ن ہُنٛد جنٛگ بیٚیہِ لُکمن جو بُلبُل سُنٛد سامنامہٕ بیترِ یِم چھِ سارے رزمیہ مثنوی بیٛاکھ قٕسٕم مثنوین ہُنٛد چھِ سُہ چھِ حضلیہ مثنوی حضل کَرنو کٲنٛسہِ گٮ۪لُن کٲنٛسہِ کٔٹھ کَڑٕنۍ یا کٲنٛسہِ نۄقطہٕ چیٖنی کَرٕنۍ اَتھ مثنوین منٛز چھِ یِوان کٲنٛسہِ شخصہٕ سٕنٛدۍ کُنہِ مُلکٕچ کُنہِ قومٕچ کُنہِ طبقٕچ خٲمی ہاونہٕ یِوان یِتھ کٔنۍ رزمیہ مثنوی منٛز اوس کُنہِ قومٕچ بہادُری ہاونہٕ یِوان یَتھ منٛز چھِ یِہٕنٛز خٲمی ہاونہٕ یِوان ہُتھ منٛز ٲس بہادُری بَڑٲوِتھ چڑٲوِتھ یِوان ہاونہٕ یَتھ منٛز چھِ خٲمی بَڑٲوِتھ چڑٲوِتھ یِوان ہاونہٕ تہٕ کٲشِرِس منٛز یُس
Hazriya Masnevi lekhan اوس سُہ چھُ مقبول شاہ کرال وٲلۍ تٔمِس اوس حضرِیا مثنوی لیکھنُک زبردست فن تٔمۍ سٕنٛز گریس نامہٕ تہٕ ملہٕ نامہٕ چھِ زٕ اہم حضرِیا مثنوی وۄنۍ پَرو أسۍ مثنوین ہٕنٛدۍ ژوٗرِم قٕسٕم سُہ چھُ بہاریا مثنوی ناو تَلے چھِ نَنان زِ اَتھ منٛز آسہِ بہارٕکۍ تعٲریٖف یا جلوٕگٔری یا منظر نِگٲری مطلب کہِ اَتھ منٛز چھِ بہارَس متعلقٕے موضوٗع آسان یُس بہار چھُ سُہ چھُ موسمَن ہُنٛد بادشاہ بہارٕکۍ تعٲریٖف چھِ پرٛٮ۪تھ کُنہِ مثنوی منٛز آسان لولہٕ مثنوی منٛز تہِ چھِ بہارٕکۍ تعٲریٖف آسان مگر یۄس یہِ بہاریا مثنوی چھِ اَتھ منٛز چھُ بہارکُے یوت آسان بہارٕکۍ تعٲریٖفٕے یٲتۍ آسان مطلب زیادٕ یُس موضوٗع چھُ آسان منٛز موضوٗع یُس غٲلِب چھُ آسان اَتھ منٛز سُہ چھُ آسان بہارُک تہٕ اگر وۄنۍ أسۍ اَمِچ مِثال وٕچھو اَمِچ ساروی کھۄتہٕ بٔڑ مِثال چھِ بہار نامہٕ مقبوٗل شاہ کرٛال وٲلۍ سٕنٛز تہٕ ییٚتَس ووت مثنوی اَنٛد وۄنۍ پَرو أسۍ کٲشِر مثنوی متعلق زِ کٲشِر زبانہِ منٛز کَر گوٚو مثنوی ہُنٛد اِبتِدا کَر گوٚو اَمیُک آغاز اگر تَتھ نظمہِ مثنوی وَنو یَتھ منٛز پرٛٮ۪تھ شعر دۄن ہم کافیہ مِصرَن ہُنٛد آسہِ یعنی کہِ اگر تَتھ شعر ذٲژ مثنوی وَنو یَتھ منٛز پرٛٮ۪تھ کانٛہہ شعر دۄن ہم کافیہ مِصرَن ہُنٛد آسہِ تیٚلہِ چھِ کٲشرِس منٛز گۄڈنِچ مثنوی شیخ العالم سٕنٛز سدوٗسی مثنوی یُس شیخ العالم اوس یہِ اوس جلال الدیٖن رومی سُنٛد مُدا جلال الدیٖن رومی چھُ اَکھ فارسی زبانہِ ہُنٛد مثنوی نِگار اوسمُت اَمہِ پَتہٕ لیٚچھ اَردٔہمہِ صٔدی منٛز عبداللہ بہیکیَن ہِدایتی قٕسمٕچ زٕ مثنوی عقایِد تہٕ وقایا یِمَن دۄنوٕنی مثنوِیَن منٛز اوس اِخلٲقی سبق مگر یُس یہِ مثنوی آسان سدوٗسی مثلہٕ عقایِد تہٕ وقایا یِمَن پٮ۪ٹھ اوس سوالیہ نِشان لَگان کیٛازِ تِکیٛازِ یِمَن منٛز ٲس نہٕ داستانوی رنٛگ اوس نہٕ اَتھ منٛز یِمَن اوس نہٕ واقعٲتی رنٛگ یعنی کہِ اَتھ منٛز اوس نہٕ کانٛہہ واقع ہٲیِتھ تَوَے اوس یِمَن پٮ۪ٹھ سوالیہ نِشان لَگان کہِ یِمَن وَنوا نظم کِنہٕ وَنووکھ مثنوی اگر وۄنۍ تَتھ شٲعری مثنوی وَنو یَتھ منٛز کانٛہہ داستان کانٛہہ واقع آسہِ ہٲیِتھ شعر کِس صوٗرتَن منٛز شعر کٮ۪ن صوٗرتَن منٛز آسہِ کانٛہہ واقع داستان ہٲیِتھ تیٚلہِ چھِ کٲشرِس منٛز گۄڈٕچ مثنوی جانوَر ہٕنٛز دٔلیٖل سۄ چھِ مومِن صٲبَن لیٚچھمٕژ مگر مومِن صٲبَن تہِ یُس چھِ تٔمۍ چھِ کٔرمٕژ سُہ ترجمہٕ فریٖد الدیٖن عطار سٕنٛز منتقل تیٖر پٮ۪ٹھ سُہ چھِ تٔمۍ اَکہِ حِصُک ترجمہٕ کوٚرمُت یُس جانوَرَن ہٕنٛز دٔلیٖل چھِ تِکیٛازِ یِم تہِ کٲشرِس منٛز مثنوی چھِ تَتھ منٛز چھِ واریاہ زیادٕ مثنوی تِم چھِ فارسی پٮ۪ٹھ آمژٕ یعنی تِم آسہٕ گۄڈٕ فارسیَس منٛز لیٖکھِتھ پَتہٕ چھِکھ تِمَن ترجمہٕ کوٚرمُت کٲشِر پٲٹھۍ مومِن صٲبنہِ پَتہٕ کوٚر اَتھ باضٲبطہٕ اِبتِدا کوٚر اَتھ محموٗد غنی یعنی کہِ تٔمۍ کٔر اَصٕل پٲٹھۍ پَتہٕ مثنوی ہُنٛد آغاز کٲشِر زبانہِ منٛز تٔمۍ لیٚچھ 10 مثنوی تَتھ منٛز چھِ گۄڈٕنِچ مثنوی شیریٖن خُسرو یۄس تٔمۍ 1715 عیٖسویَس منٛز لیٚچھ أمۍ سٕنٛز ساروی کھۄتہٕ مقبوٗل تٔریٖن یُس مثنوی چھِ سُہ چھُ یوٗسُف زُلیخا سُہ یوٗسُف زُلیخا تہِ کوٚر أمۍ مولانا عبدالرحمٰن جامی سٕنٛز فارسی مثنوی ہُنٛد ترجمہٕ یعنی یہِ یوٗسُف زُلیخا ٲس گۄڈٕ فارسیَس منٛز لیٖکھِتھ پَتہٕ کوٚر أمۍ اَتھ ترجمہٕ کٲشرِس منٛز أمۍ سٕنٛز باقٕے مثنوی چھِ شیخ سنان لٲلہٕ مجنوٗن پہٲلۍ نامہٕ قٕصہٕ ہارون رشیٖد پوپَر نامہٕ منصور نامہٕ قٕصہٕ محموٗد غزنوی یا یک حقایت یِم چھِ أمۍ سٕنٛز باقٕے مثنوی محموٗد غمِس پَتہٕ چھُ مقبوٗل شاہ کرٛال وٲلۍ اکھ کٲشُر مثنوی نِگار تٔمۍ سٕنٛز ساروی کھۄتہٕ مقبوٗل مثنوی چھِ گُلریز مثنوی گُلریز مثنویِچ خٲصیت چھِ یہِ زِ یہِ چھِ اکھ لولہٕ مثنوی مگر یہِ چھُ گۄڈنِچ کٲشرِچ رزمیا مس یتھ منٛز جنگو جدل چھُ ہٲیِتھ قتل چھُ ہٲیِتھ تہٕ یُس یہِ مقبوٗل شاہ کرٛال وٲلۍ سُنٛد گُلریز مثنوی چھُ بیٚیہِ محموٗد غمی سُنٛد یوٗسُف زُلیخا یہِ چھِ کٲشِر زبٲنۍ منٛز کٲشِر مثنوی ادبس منٛز چھِ یہِ سارنٕے سرس یِوان ماننہٕ یعنی سارنٕے پٮ۪ٹھ چھِ یِوان یہِ ماننہٕ یِم زٕ مثنوی گُلریز تہٕ یوٗسُف زُلیخا مقبوٗل شاہ کرٛال وٲلۍ سٕنٛز باقٕے مثنوی چھِ بہار نامہٕ پیٖر نامہٕ تہٕ گریس نامہٕ بیترِ وۄنۍ اگر أسۍ یہِ کَتھ کَرو زِ کٲشِر زبانہِ منٛز ساروی کھۄتہٕ بٔڑ مثنوی کۄس چھِ کٲشِر زبانہِ ہِنٛز ساروی کھۄتہٕ بٔڑ مثنوی چھِ وہاب پَرے حاجنی سٕنٛز شاہنامہٕ یَتھ 23,419 شعر شٲمِل چھِ یۄس یہِ شاہنامہٕ چھِ وہاب پَرے حاجنی سٕنٛز یہِ چھِ فارسی مثنوی نِگار فِردوسی سٕنٛز شاہنامٕچ ترجمہٕ اگر أسۍ وٕچھو وہاب پَرے حاجنی سٕنٛز باقٕے مثنوی تَتھ منٛز چھِ یِوان اکبر نامہٕ شکلو شُمایِل آن حضرت تہٕ سُلطٲنۍ وۄنۍ یِمو مثنویو علاوٕ تہِ چھِ بیٚیہِ واریاہ کٲشرِس منٛز مثنوی یِمن خاص اہمیت حٲصِل چھِ کٲشِر مثنوی ادبس منٛز چھِ یِمن خاص اہمیت حٲصِل مِثالے امیٖر شاہ کرٲری سٕنٛز مُختار نام چھِ خاور نام چھِ خِلافت نام چھِ یا ؤلی اللہ مود سٕنٛز ہیٖم بال ناگراے چھِ
یا غلام محمد حنفی سنز حب خوتون چھ یا مولوی انور شپیانی سنز جنگ بدر جنگ احد بیت ون اگر اس وچھو کلہم پٹ اس کیا پور یت ویڈیوس منز یت ویڈیوس منز پور اس مسنوی چھو اک عربی لفظ سنا منز درامت یک مطلب جور بناون گاو تو موضوع اعتبار چھ مسنوین ژور بڑ قسم بزمیا رزمیا ہزلیا تہ بہاریا مسنوی کشرس مان گوڈنچ مسنوی شیخ العالم سن سدوسی مسل یہ گوڈنچ مسنوی مگر یہ مکمل مسنوی اسمس کہین تہ امی کن گوڈنچ مکمل مسنوی مان مومن صبن جانورن ہز دلیل کشرس مان ساروی کھت بڑ مسنوی وہا پری ہاجنی سن شاہ نام یا تریو سات ثور ہتھ اکنمت شعر مز تو یہ کشر مسنوی ہند ابتدا تو ارتقا امید تہوی آو ویڈیو پسند آمت بیک سات انو بیک ٹاپکس متعلق بیاکھ کانہہ ویڈیو تو بیہو خدایس حوال.